منافق ما ونن یہِ، آز نبی کائنات صلی اللہ علیہ وسلم کوٚر ییٚمہِ دُنیا انتقال تہٕ أمِس کتہِ چھِ زٕ وزیر؟ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ سُنٛد دۄہ اوس چلان آز۔ ییٚمے دۄہ اسلٲمی تٲریخ حسابن ییٚمے دۄہ چھُ انتقال کوٚرمُت حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اور انگریزی یُس ؤری چھُ 2021۔ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ ییٚمہِ فٲنی دُنیا نِش رخصت کوٚر، أمۍ سُنٛد جسم آو دفن کرنہٕ حضرت نبی کائنات صلی اللہ علیہ وسلم نِش۔ امہِ برونٛہہ یُس مےٚ صبحٲے ویڈیو کلپ 8 بجے تقریباً اپلوڈ کوٚر، تمہِ ویڈیو کلپُک ناو چھُ راز کی باتیں۔ سُہ آسہِ ڈسکرپشنس منٛز تہِ لنک موجود تھاوٕ بہٕ، اور پٮ۪ٹھٕ چھُ آیکن بٹن، اتھ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ کلک کٔرِتھ، اور لاسٹ سکرینس پٮ۪ٹھ تہِ آسہِ ایڈورٹائزمنٹ، اور تتھ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ کلک کٔرِتھ، تُہۍ ہیٚکِو سُہ راز کی باتیں، حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ سُنٛد کوتاہ اوس محبت نبی کائنات صلی اللہ علیہ وسلم۔ اتھ منٛز چھِ یِہوٚے راز کی باتیں، تُہۍ وٕچھِو انشاءاللہ الرحمن، تُہۍ گٔژھِو واریاہ خۄش۔ حضرت نبی کائنات صلی اللہ علیہ وسلم فرمو، مےٚ چھِ زٕ وزیر ہیٚرِ اور زٕ وزیر چھِم بۄنہٕ۔ گۄڈٕ وٕچھو وزیر کتھ ونو۔ بہٕ سمجھاومو تۄہہِ ژھۄٹٮ۪ن الفاظن منٛز، اگر کانٛہہ منسٹر چھُ آسان، أمِس چھِ آسان گارڈ تھٲومٕتۍ گورمنٹن الرٹ، کیونکہ یہِ چھُ آسان خاص، أمِس چھِ آسان زٕ گارڈ یا ترٛےٚ گارڈ۔ یہِ چھُ امہِ موٗجوٗب گارڈ آسان أمِس رٲچھدار، یہِ کپٲرۍ کیٛاہ گژھِ، أمِس چھِ آسان سۭتۍ سۭتۍ۔ امے آیہِ سمجھزیو تُہۍ یہِ کتھ تہِ، حضرت نبی کائنات صلی اللہ علیہ وسلم فرمو، مےٚ چھِ ہیٚرِ زٕ وزیر اور بۄنہٕ زٕ وزیر۔ نبی کائنات صلی اللہ علیہ وسلم فرمو صحابن منٛز، او میانیو صحابہ، زٕ وزیر یِم مےٚ عرشس پٮ۪ٹھ چھِ، میکائیل، حضرت جبرائیل۔ یِم چھِ وزیر حضرت نبی کائنات صلی اللہ علیہ وسلم۔ وزیرُک مطلب سمجھو، یِم چھِ گارڈ حضرت نبی کائنات صلی اللہ علیہ وسلم۔ اور بۄنہٕ زمینس پٮ۪ٹھ کم زٕ وزیر چھِ نبی کائنات صلی اللہ علیہ وسلم فرمو، حضرت عمر اور حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ یِم چھِ زٕ وزیر نبی کائنات صلی اللہ علیہ وسلم۔ ییٚلہِ کانٛہہ خاص آسان چھُ، ییٚمہِ وَتہِ گژھِ اور تَمہِ وَتہِ چھِ آسان أمِس وزیر تہِ سۭتۍ سۭتۍ۔ مگر حضرت نبی کائنات صلی اللہ علیہ وسلمس ٲسۍ یِم زٕ صحابہ سۭتۍ سۭتۍ آسان۔ ییٚمہِ ساتہٕ نبی کائنات ییٚمہِ دُنیا رخصت کوٚر بظاہر طور، یہِ چھُ اَمہِ کتھِ ہُنٛد ثٲبت گژھان، وزیر چھِ آسان زِندس رٲچھ، نہٕ کہِ مومتس۔ نبی کائنات صلی اللہ علیہ وسلم چھِ حیات، اور حیٲتی ہُنٛد ثبوت چھُ یہِ، یُس حیات آسہِ، تٔمِس چھِ زٕ وزیر آسان رٲچھ، زٕ گارڈ آسان رٲچھ۔ اور ییٚمہِ ساتہٕ نبی کائنات صلی اللہ علیہ وسلم بظاہر طور ییٚمہِ دُنیا انتقال کوٚر، اور سۭتۍ سۭتۍ چھِ وٕنکیٚنَس تِم دۄنوَے گارڈ، تِم دۄنوَے وزیر، اَکہِ پاسہٕ چھِ حضرت صدیق اکبر اور بیٚکہِ پاسہٕ چھِ حضرت عمر فاروق۔ گوٚو، اَمہِ کتھِ تل توٚر اَسہِ یہِ فکرِ، نبی کائنات صلی اللہ علیہ وسلمس چھِ وٕنکیٚنَس تہِ زٕ وزیر سۭتۍ، اکھ چھُس دٔچھنہِ سایڈٕ تہٕ اکھ چھُس کھوورِ سایڈٕ۔ امہِ حدیث مبارکہٕ سۭتۍ توٚر اَسہِ یہِ فکرِ، وزیر چھِ آسان زِندٕ سۭتۍ، نہٕ کہِ مردس۔ نبی کائنات چھِ حیات اور تٔمِس چھِ وٕنکیٚنَس تہِ تِمے زٕ وزیر، یِم نبی کائنات صلی اللہ علیہ وسلم فرمو، اکھ چھُس دٔچھنہِ سایڈٕ تہٕ بیٛاکھ چھُس کھوورِ سایڈٕ۔ انشاءاللہ الرحمن نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔